halal. Madem ayir çuz najes. Mujrik, kabar parast, bir parast, dariyaj parast. Astana lewan mod. Iski qurbani kabhi Allah qubool nahi karega. Jo bad zulm khuda isish. Allah taala sab mein is par koi zulm nahi. بلکہ صاحبی استداد یوں سمجھ سے یا سپنی کھانچن علاق
علاوٕ قۄربان جانور اننہٕ سُنٛد طاقت آسہِ پتہٕ آیہِ نہٕ قۄربان کرنہِ فرمو رسول صلی اللہ علیہ وسلم یہ حضور مسلمان صبحن یِن سٲنِس عید دۄہس نزدیٖک کینٛہہ کانٛہہ ضروٗرت چھُنہٕ رۄبس سُہ کیاہ یہِ نِمازِ ضروٗرتس پرنہٕ خٲطرٕ یۄس طاقت آسہِ قۄربان کرنہٕ پتہٕ کرِ نہٕ قۄربان کِہینۍ یِتھ پٲٹھۍ من چاہے دیٖن أسۍ کٲنٛسہِ وَنان ہے حج کٔرۍ زِ دَپان نہ حظ مےٚ کوٚر نہ فرض پوٗرٕ فرض کیاہ حظ گوٚو مےٚ کوٚر نہ کورٮ۪ن خانٛدر مےٚ چھُ نہٕ خانٛدر مےٚ لوگ حجُک پونٛسہٕ کتھ تہٕ یہِ کُس شریعتس چھِ یہِ کُس اسلامس چھُ یِم چھُ عبادت چھُ پَننہِ جایہِ ہُہ ذِمہٕ دٲری چھِ پَننہِ جایہِ یَپٲرۍ چھُ محمد عالمین کانٛہہ چیٖز فرض کران یہِ چھُ پَننہِ اِفطرا سۭتۍ پَننہِ ذہنہٕ سۭتۍ اکھ چیٖز ٹٲلِتھ اور بیاکھ چیٖز چھُ یہِ کھڑا کران بہرحال یِم عظیٖم عبادتہٕ خٲطرٕ چھُ گۄڈنیُک چیٖز شرط اِنسانس گژھِ نیت درُست آسٕنۍ قۄربان کرن وٲلِس گژھِ نیت درُست آسٕنۍ نیت گٔژھ نہٕ آسٕنۍ ہے ہمساے اگر نہٕ کرِ ہے بہٕ تہِ کرٕ ہا نہٕ کینٛہہ مےٚ ہسا کوٚر ہمسایہِ سٕنٛز ضِد ہے ہمسایہِ نِنۍ ژور کٹھ بان پانٛژھ بہٕ گوٚژھ اَمہِ سٕنٛدۍ کھۄتہٕ زیادٕ یُن ماننہٕ ہمسایہِ سٕنٛدِس ضِدس اَندر تیٚلہِ روٗد یہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تیٚلہِ چھِ گۄڈنٮ۪تھٕے وَنان اِن سلاتی ونسُبی ومحیایا ومماتی للہ ربل میٲنۍ نٮ۪ماز میٲنۍ قۄربٲنی میٲنۍ زندگی میون مول چھُ للہ وۄنۍ اگر نیتس سنگم چھِ أمِس ہمسایہِ سٕنٛدِ موٗجوٗب کوٚر مےٚ ہمساے اگر نہٕ کَتہِ بٔنۍ کرٕ ہا نہٕ کِہیٖنۍ ہمسایہِ زالنہٕ خٲطرٕ زیادٕ ہُراوُن قۄربٲنی اَندر یا بوٚڑ جانور اَنُن یہِ گٔے نیتس اَندر کھۄچر اگر یہِ کھۄچر اوس یہِ قۄربٲنی کَرِ نہٕ قبوٗل رب العالمیٖن یا اوسُس نیت ہیٚتھ یہِ چھُ تہٕ نوٚو نوٚو گوٚمُت تِم وَننم یہِ چھُ شِکس لگ اَمہِ موٗجوٗب کرٕ نتہٕ کرٕ ہا نہٕ یِہُس کِہیٖنۍ مےٚ اوس نہٕ یِہُس طاقت مےٚ کوٚر رِشتہٕ دارو موٗجوٗب تِمن چھُم ران سوزٕنۍ سِنٮ۪ن یا تِم چھُم خۄش کرٕنۍ اگر یہِ چھُ نیت تیٚلہِ کرِ یہِ قۄربٲنی قبوٗل رب العالمیٖن گۄڈنیُک شرط اگر نیت درُست آسہِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ آسہِ کران مگر دوٚیِم شرط اتھ گوٚژھ مالہِ حلال آسُن رِزقہِ حلال آسُن حلال پونٛسن گوٚژھ آسُن قۄربان اوٚنمُت اگر حرام پونٛسن یہِ حظ یہِ زٕ نمبر پونٛسن آسن قۄربان ژور جانور پانٛژھ جانور آنہِ یہِ چھُ کران بسم اللہ اللہ اکبر اللہ تعالیٰ چھُ دپان رانت دٔچھنہِ اتھ مالس تہٕ ژٔٹہِ ذبح کرن وٲلِس مےٚ چھُنہٕ یُتھ مال قبوٗل کینٛہہ یہِ چھُ دُنیاہس اندر دوس دوستس گفٹ دِوان یہِ چھُ تٔمِس طوفہٕ دِوان یہِ چھا أمِس نجس چیٖز دِوان کِنہٕ صاف دِوان رُت چیٖز دِنٕچ کوٗشِش کران یہِ گوٚژھ نہٕ خۄش گژھُن اگر سُہ تٔمِس کانٛہہ گنٛدٕ چیٖز دی یہِ حظ گٔے میانہِ طرفہٕ گفٹ سُہ گژھِ ہا خۄش کِنہٕ ناراض ژٕ چھُکھ حرام نجس مال خۄدایس دِوان یہِ حظ سُہ بہٕ آمُت یہِ ہا لن تنالوا البر حتى تنفقوا مما تحبون اللہ تعالیٰ حظ نیکی چھُ یہِ لن تنالوا البر لنے تاکہِ ہر گِز ہیٚکِو نہٕ تُہۍ نیکی وٲتِتھ یوٚتانۍ نہٕ پنُن سُہ چیٖز یتھ سۭتۍ تُہۍ محبت ٲسِو کران اَتہِ طیب آسہِ پاک آسہِ گۄڈنیُک شرط نیت درُست آسٕنۍ دوٚیِم شرط رِزقہِ حلال مال گوٚژھ حلال آسُن سون پونٛسن زٕ نمبر پونٛسن کاروبار سورُے سوٗدس پٮ۪ٹھ قۄربان کران یہِ حظ تعلیٖم کٔرِتھ جنتس جنتس نہٕ جہنمس کُن یی یہِ تَتہِ یہِ بَنی سوٲرۍ جہنمٕچ تَتہِ رِزقہِ حلال ژھٲنڈِتھ کم قۄربان اگر رِزقہِ حلال ژھوٗنٛڈُتھ مال چھُ حلال مال چھُ حلال ذرایو نیت تہِ چھُ درُست مال تہِ چھُ حلال مگر عقیٖد چھُس نجس مُشرِک چھُ قبر پرست پیٖر پرست درویش پرست استانن لیوَن وول اس کی قربانی کبھی اللہ قبوٗل نہیں کرے گا یہِ چھُ بدٕ ظُل خۄدایس نِش اللہ تعالیٰ چھُ دپان مےٚ چھِ أمۍ سٕنٛز قۄربٲنی ضروٗر اگر أمِس نیت تہٕ درُست ٲس اگر أمِس مال تہٕ صحیح اوس اگر أمِس عقیٖد تہٕ پاک اوس عقیٖد اوسُس توحیٖد اوسُس عقیٖدٕچ توحیٖدس پٮ۪ٹھ اوس یہِ ترٛیشوَے چیٖز مگر بٔڑِس جانورس ہٮ۪کن سَتھ نفر سَتھ گرٕ رٔلِتھ یِم ہٮ۪کن قۄربان کٔرِتھ یا موٗکس منٛز شاملٕے دَہ تہِ مگر اگر سَتھ چھُ رَلان شےٚ چھُ مواحد توحیٖد پرست اکھ رَڈیو مُشرِک ہُمن شٮ۪ن ہٕنٛز قۄربٲنی تہِ زایہِ اگر سَتھ چھُ رٔلِتھ کران قۄربٲنی شےٚ چھُ مواحد توحیٖد پرست مگر
من شيئا هم قربيني ده من تو دوال تاپوس بريد نجاس قطر آو ياو مانزس لگاو يلتاف كيا سب دو سوئي وان بايني نيات كيس دولو ساسي تو يم مال كيس حلال آسون تريم عقيد كيس صحيح آسون سوئيم شراكت دست مشرق سجا سي الله تعالى شن شراكت وان شيز كمو كين رب كنا بيان حضر إبراهيم على نبي عليه الصلاة والسلام يلي جانور زبا کرن تدوشنی شخص نیارا أمس بس انسان ذهن اسمز آسن اے طور ساس ولی مور تقریباً حضرت ابراہیم علی نبی علیہ الصلوۃ والسلام حسن شپن اولاد یہ نیرن زبا کر حضرت ابراہیم علیہ الصلوۃ والسلام پن اولاد یہ نیرن مگر مقصد کیا ہوس مقصد ہوس اللہ تعالی سن قرب حاصل کر یہ کیا ساس کران چھ سنوئی خبر کر حتى کہ انسان چھ شنگان یہ کیا پران دعا اللهم باسمك اموت واحيا ربا بچو چانی خط مران چانی خط چس بلکہ یتن سن دنیا جس بنش آیت نازل ہوئی ان پر بسم ربک الذی پرست بس رب سن پرم تو تم سری خط کارم تو تم سری خط پاکون تو تم سری خط اچھ منا حقیقی معنی سندر پر دینی کا دے حضرت ابراہیم علیہ نبی علیہ السلام و سلام یہ پر اولاد زبح کرنے کر دے ایک تو قرآنی مجید تو مشہل رخ سانی کر دے ایک ایک آیت من شدید کا مسئل میرا ہے نو اندو حضرت ابراہیم رسول اللہ تعالی من ازیم دلا ابراہیم رب ربی کلمات فاتم مہنہ امتحان کا چیز شبن اس آخر اس پر ظاہر سابقی امتحان سے کم ایک فانا نیمو رزلٹ میں گوڑا اس نے کشی پتا اینو کا انجام کیا اس رب اس پر گئے اچھوان امتحان میں وہ تو اگر انبیاء عالم الغیب حضرت ابراہیم اس اگر بڑا ایک علم ہوس ناسوش حضرت اسماعیل لیٹا ون کٹوائی میں کھلائی کر صدق ترو یا اگر اسماعیل اس کو بڑا ایک پتا اس علیہ السلام اس مناسوش زبا گسو نینبا فتروائی جنت مزدوم تلکہ چیز اس میں ناو امتحان زکو من اعوذ باللہ یہ ڈراما یو باسی تو من اعوذ باللہ چون سوئیت کرن پائیگل پر اس مزار کرن نا نا ابراہیم کو پتا تھا کہ کیا ہونے والا ہے نا اسماعیل کو پتا تھا نگمہ کے اندر دریویشن کر گئی پتا یہ اللہ پیغمبر اس پتا یہ اللہ جبریل اس پتا پچھ کیا چکا سنمول قرآن سنت چوازیا پر عقیل تا مخلص رشتہ داروں میں اکوئی رشتہ اس مول موج اگر یہ مشرک آشے فی دنیا معروفا باقی اگر عقیل توحید کس مسئلہ پر بوئی گا شخمز گشن پتر گش گشن مام گش گشن یس رشتہ اگر یہ رشتہ توحید کی وجہ سے کٹتا ہے تو اللہ قیامت کی دن آپ کو نہیں پوچھے گا رشتہ کیوں نہیں نبھایا سوالف ربا اگر میں عداوت اس رشتہ داروں سے وجہ عقید توحید تھا وجہ اس عقید توحید ہاں کوئی رشتہ مجس ماجی ہم رشتہ اگر تم مشرف داسن فی دنیا معروفہ دنیا ہی کامل اندر کی زبی میں برابر کیا اس دلتے چی شریع اصول شریعت اس مرشاہ کے پیس گفت دیمو اگر کش گفت دیمو کا چیز ایم باتر رٹو واپس رسول اللہ سے پڑھو انس نسال چھتے میں اس ہومن اس نے اس کائی کری پتلی واپس اس الٹی کری ہومن پتلی واپس اس کس نسال اس کسی گفت دی پتلی کے مگر نوے جس مطلق تو شریعت نے حکم تھو مول ہی اولاد اس دہی لیٹ کا چیز دیت دہی لیٹ دیکنے اختیار ہے اس کو یہ ہے کہ نیچس میں نے حد سے یہ سے گفت دہی وہر دائی وہر دائی وہر میں نے اس میں شریف کو مول کس نے واپس شریعت مانن یہ حکم آئی نے اس کی آپ کا حق ہے چھن سکتا ہے وران من کتب علیکم القصاص قصا القتل الحر بالحر اور دیکھا بدلا اگر تب کچھ قتل کر قصاص وزی سے قتل کرنا اگر اولاد اگر مرد سے جاتا اولاد مری کوئی قصاص نہیں شریعت مسئلہ واضح کر دیا ہاں اگر نچو ماری مرد سے القاتلو لا یرس ایمان سے بھی چلا گیا اور وراثت سے بھی چلا گیا این اس مطلق ولی شریعتا فلا تقل لہما افن
ولا تنهرهما دنیای معاملات میں نفس انجس برابر باقی رشتن ہم یہاں شب شریعت ہاں ہمیں بدل دیکھو عورت بوئی عورت بوئی اور پتر اور باپ تر اور باپ تر اور پتر ساری تاریخ چل کر گوا آج میں اس سب نہیں سے دی مزہ ہے دل نہ شک کوئی بلاو شو تو اس تخیرے کرا بلاو شو تو اس کوئی فرمانا جو اللہ کا دین کا ڈاکو ہو ہل تنس میں تخیر کرا دل نہ شک کرا اوئے قربانی کرنے اس نیت ہے کہ کھولس قربانی کرنے اس مار وجہ حلالم سے کنا ان سب وجہ اكيد ان سب وجہ یمن سے شراب پر چھ طرح ان کا موحد کنا جو اللہ کا باغی ہو اس کی قربانی کیا وہ اصلی مقصد اللہ تعالی سے قرب حاصل کرن اللہ تعالی سے قریب واقع رب کرم آیا لی حضرت ابراہیم اور نبی علیہ الصلوۃ والسلام جو گلی نیران شد وہ شانسادن مگر رب چھ منا ان ساتھ رئیس حضرت ابراہیم اور نبی علیہ الصلوۃ والسلام اس تمہیں گابر بکرائی سے لیکن مئی اور حضرت ابراہیم اس کی شکور یہ کی لیکن آسو کا چھونا یہ ابراہیم نارس تو جبریل آر دنس مکرس مانگ منکرس مانگ وان پانین حالت پانین فریاد رب العالمین اس اور جبریل ابراہیم ان کا منو سوال پس درس یہ منکرس کے میں وان نے ضرورت پیئی کے نس تیلی کس منو پتا ہے تیلی شبیر حالت پتا سوئے اچھا چھو منکرس جب اس کو علم نہیں پتا نہیں تو پھر کس کو ہو سکتی مومن اس موہن سے چیئے کی ناسو بارحال قرآن مجھے جو بیان کران یہ یہ مولی پتر تیار گئے ان خط حضرت ابراہیم حضرت اسماعیل علا نبی علیہ السلام دبان فتلہو للجبین یہ تو حضرت ابراہیم علا نبی علیہ السلام حضرت اسماعیل جبین جبین کا چھونا ہے جبین چھونا ہے یا تصویر کی یا چھونا جبیر کا پہلو یہ سائر اچھونا جبیر یہ یہ بیکش بیت اچھونا جبہا اچھونا جبہا یہ اچھونا جبیر کی چھان اس طرح سے سیرہ دیگار لیکن مگر اصلی یہ اچھونا بیکس جبہا یہ اچھونا جبیر یا سب لوڑ یہ تو حضرت ابراہیم اسماعیل کا کرن یعنی لائے جبین چھوانا یا توجہ کے لیا کرن دبا لکلی جبہ دن جبینانی لکلی جبہ دن جبینانی پرات یکر چھو ز جبین سائے چھکت جبین چھو ز جبہ چھاکوئی فروف لکلی جبہ دن جبینانی یہ بس چھو ز جبین کا ایک جبہ کو یا چھوانا جب ہاں یا سب لوگ جگرون کا پہلے ماتی کے بل نہیں پہلوں کے بل عربی نشنری ہندو کا کچھ جبین اللہ تعالیٰ نے قد صدق کر گیا ساسر کو روپا نکھا تہ امتحان اس رسال کی اس پاس اس مقصود اس رب العالمین اس کو اصلی مقصد چھپر مال خرچ کرن اے انسانا ان قربانی ہن یہ سب سب یہ کیا پیٹن چھو حضرت آدم علیہ نبی علیہ السلام سے زمان پیٹن ہاں تقویت میلے یو حضرت ابراہیم علیہ نبی علیہ السلام سے زمان مبارک پیٹن اور یہ شرائط چین قربانی ہیں جن کرو پور اور تم پر تھا وہ خیال اور یہ کچھ اکثر دی مسائل اور چھ لبا نحظ پنجر زبا شام موٹ پر روئے سے یہ شاید تصور شام پر تھے کوئی زبا کرے یہ کوئی شریعت میں ایسا مسئلہ نہیں ہے یمن ترین دہن یہ قربانی ہیں جو آت مزن اگر سے نصر روز تو زبا کر شریعت ان کرے نصف آگے دیکھے ہیں دوہلی کر رات لے کر یک ساتھ ان سے ٹائم ہی یمن دہن مز کیا جن چھو قربانی ہیں دو ایش رات چھو قربانی کر رہا ہوں دو چھو قربانی کر رہا چھو شریعت اجازت مستورہ جو ان خش کر ہاں صحابہ سے ثابت ہے سہاریاتا اس خش کران اگر اس مسکرہ اس قربان چھو صحیح پنی اس زبا کرے تا چھو شریعت کا پابندی اور یہ مت مسائل یہ منظر چھو مگر بڑھ تھا وہ اس نظر اصل بنیاد نیت چھا اس خالص عقیل چھا اس خالص رزق چھا اس حلال اللہ تعالیٰ کے انسان پر بنی قبول اللہ تعالیٰ دین حق پر نکتا ہوئی اللہ تعالیٰ دین حق پر عمل کا نکتا ہوئی